تسکین دل، آرام جان، صبر و قرار من۔ تویی تسکین دل، آرام جان، صبر و قرار، تویی تسکین دل، آرام جان، صبر و قرار من۔ رخ پرنور بنما، بے قرارم یا رسول۔ رخ پرنور بنما، بے قرارم۔ یا رحمت کن نظر بر حال زارم۔ یا رسول اللہ، تویی مولای من، آقای من، والی جان من۔ یا رسول اللہ۔ تمامن چھِ میٲنۍ گُزٲرِش، یِمن مولوٗدس منٛز بِہُن چھُ، تِم بیہن باادب، ذکرِ رسول ییٚتھس آسہِ۔ اتہِ چھُ ساروی کھۄتہٕ زیادٕ ادبُکُے ضروٗرت۔ شور شرابہ گژھِ وۄنۍ بنٛد بالکل۔ چاہے یِمو حضراتو مۄکلٲو چٮ۪تھ، تِم تہِ کرن وۄنۍ ادبُک خیال۔ تصور تھاون، أسۍ چھِ حضوٗرن ہٕنٛزِ محفلہِ اندر۔ جہاں ذکر حبیب ہوتا ہے، خود خدا بھی قریب ہوتا ہے۔ ایسی محفل میں بیٹھنے والا بندہ خوش نصیب ہوتا ہے۔ خیالی، فکری، ذہنی، ہر لحاظ ملحوظ نظر تھاوُن ادب رسول۔ یہِ چھِ مجلس نبی پاکن کُن منسوب، ییٚمیُک ادب چھُ نبی سُنٛدُے ادب، ییٚمیُک تعظیٖم چھُ نبی سُنٛدُے تعظیٖم۔ اور دوٚیِم چھِ أسۍ معتقدیٖن، سون عقیٖدٕ چھُ نبی پاک چھُ یَتھ محفل پٮ۪ٹھ نظر تھٲوِتھ حیات النبی صلی اللہ علیہ وسلم مدینہ پاکس اندر بِہِتھ کُل کائناتُک مشاہدٕ کران۔ لہذا یِمن محفل اندر بِہُن آسہِ تہٕ تِم بیہن ادبُکُے تھاوِن خیال۔ اگر نہٕ، اللہ تعالیٰ بچٲیِن معاذ اللہ، تمہِ خٲطرٕ کانٛہہ تیار آسہِ تہٕ تیٚلہِ چھُ ساروی کھۄتہٕ بہتر محفلہِ نٮ۪برٕ کنہِ تشریف تھاوُن۔ ذکرِ رسول کٔرِتھ گژھِ فکرِ رسول آسُن۔ ییٚمِس نبی سٕنٛز ذکر کرو، تٔمۍ سٕنٛز گژھِ اَسہِ فکر تہِ آسٕنۍ۔ صرف چھَنہٕ زبانٕے یوت نژناوٕنۍ کینٛہہ، خیالاتی فکری طور چھُ پنُن پان پیش کرُن حضوٗرن ہٕنٛزِ دربارس اندر۔ کیازِ بے شمار روایات چھِ گواہ، یِمن اندر جلوٕ گر چھِ سیٚدِ سیوٚد نبی پاک صلی اللہ علیہ وسلم سپدیمٕتۍ، مگر چونکہ سٲنۍ مجال چھنہٕ سۄ کینٛہہ، أسۍ چھِنہٕ تمہِ معیارٕکۍ، تمہِ مقامٕکۍ، أسۍ کرو نٔنۍ پٲٹھۍ دیٖدار حضوٗرن ہُنٛد۔ حضرت علامہ جلال الدین سیوطی رحمۃ اللہ علیہ، یِم مسلکن امام شافعی رحمۃ اللہ علیہ سٕنٛدۍ مقلد چھِ، شافعی مسلکٕکۍ، تِم چھِ المیزان الشعراء فرماوان، امام شعرانی رحمۃ اللہ علیہ، جلال الدین سیوطی رحمۃ اللہ علیہ متعلق، یِم زن 910 ہجری ہٕنٛدۍ مفسر قرآن چھِ، محدث چھِ، علامہ جلال الدین سیوطی رحمۃ اللہ علیہ، یِمن متعلق لیکھان امام شعرانی رحمۃ اللہ علیہ کہ 200 لٹہِ کوٚر مےٚ ظٲہری دیٖدار نبی پاکن ہُنٛد۔ 72 مرتبہ۔ بیٚیہِ نہٕ خواب کینٛہہ، ظٲہراً دیٖدن دیٖدار نبی پاکن ہُنٛد۔ تہٕ لہذا أسۍ چھِنہٕ تَمہِ معیارٕکۍ کینٛہہ، مگر تِمن ہٕنٛدۍ مانن وٲلۍ چھِ۔ محبوب العالم سلطان المعظم شیخ حمزہ مخدومی رحمۃ اللہ علیہ متعلق چھُ بابا داؤد خاکی پانے لیکھان، ورد المرید اندر دپان، مصطفیٰ را ہم مع الاصحاب دید بارہا۔ صحابہ ہیتھ وُچھ میٲنۍ پیرن حضرت سلطانن نبی بارہا، اکہِ لٹہِ نہٕ، بارہا۔ یہِ لیکھان چھِ 650 ؤری برونٛٹھ حضرت علامہ بابا داؤد خاکی، یِم سلطان العارفینس خلیفہ خاص چھِ۔ دپان، مصطفیٰ را ہم مع الاصحاب۔ أسۍ چھِنہ بار بار ونان، سٲنۍ نعت خوان بلال سۭتۍ آسٮ۪س، نبی ابوبکر سۭتۍ آسٮ۪س، نبی عمر سۭتۍ آسٮ۪س، نبی عثمان سۭتۍ آسٮ۪س۔ یِم چھِ شعرا حضرات پننٮ۪ن پننٮ۪ن شعرن اندر پننہِ محبتُک، عقیدتُک اظہار کران وقتاً فوقتاً، لیکن یہِ چھُنہٕ یوٗ ہی کینٛہہ۔ حضور چھُ واریاہن جاین مع الاصحاب آمٕتۍ، یِمن منٛز سانہِ خٲطرٕ ایتھنٹک دلیل چھِ حضرت علامہ بابا داؤد خاکی رحمت اللہ علیہ، ییٚمِس قاضی القضاۃ، چیف جسٹس آف کشمیر ٲسۍ تمہِ وقتٕکۍ، یِمن امام اعظم ثانی لقب چھُ میلیومُت۔ یِمے چھِ لیکھان مصطفیٰ را ہم مع الاصحاب دیدہ بارہا۔ سلطان العارفینن وُچھ مع الاصحاب نبی بارہا، اکہِ لٹہِ نہٕ، بارہا۔ کیٛاہ دلیل؟ صرف دیدارا کِنہٕ کیٛاہ مقصد؟ کِنہٕ کینٛہہ ہٮ۪تھ ٲسۍ یِوان تہِ؟ زان سبب در مذہب سنیہ راسخ تر شدہ است۔ ییٚلہِ محبوب العالمس اشارٕ آو دِنہٕ خٲبۍ، تۄہہِ سوزو أسۍ رہبر یورے، یُس تۄہہِ رہبری وۄنۍ کرِ۔ ظٲہری علوم مۄکلٲے، تۄہہِ چھِ وۄنۍ باطنی علومن ہٕنٛزِ تربیتٕچ ضروٗرت۔ فرماوان، یہِ اوس انتظارس منٛز کہِ مےٚ واتہِ رہبر۔ سرینگرس اندر چھِ واتان أکِس جایہِ عراق پٮ۪ٹھ اکھ شیعہ عالم اکھ۔ اتہِ چھُ سٲرسٕے شور شرابہ گژھان، نٮ۪برٕ پٮ۪ٹھ چھُ کُس تام عالم آمُت۔ چونکہ محبوب العالم ٲسۍ وۄنۍ ظٲہری علوم پٔرمٕتی ہوت، زیادٕ مراتب یِم زن روحٲنی، تِمن منٛز ٲس وۄنۍ ابتدٲیی مرحلہٕ۔ یِمن گوٚو شک، شاید ما آو میانے خٲطرٕ، یُس مےٚ اشارٕ دِنہٕ آو، تۄہہِ یی سوزنہٕ رہبر تُہنٛدِ تربیت خٲطرٕ، یِم ما آیہِ تِمے۔ فرماوان، یِم چھِ بِہِتھ أکِس جایہِ ییٚتی، یہِ عراقُک یہِ شیعہ عالم یُس اورٕ آو، یِمن چھِ بھیڑ باڑ اَتہِ۔ حضرت سلطان آے تہٕ بیٖٹھۍ دروازس نِش پتھر بوٗٹن منٛز۔ ادبُک خیال، ہاں؟ بہرحال، یِم چھِنہٕ اَتہِ کران تربیت، مگر یِمن پیٚیہِ نظر، یِمن باسیو کم تام شخصیت، یِمو بُلوو پانس نِش۔ کٔرہس کینٛہہ نصیحت، نصیحت کرنہٕ پتہٕ ووٚنہس، بیٹے، فقہ جعفریہ ٲسۍ زِ پران۔ مگر چونکہ یہِ اوس فقہ حنفیہ پران، یِمو ووٚنُکھ فقہ جعفریہ ٲسۍ زِ پران۔ یہِ گوٚو شش پنجس منٛز۔ حضرت سلطان العارفین محبوب العالم گٔے شش پنجس منٛز۔ دوٚپُن، بہٕ چھُس ییٚمہِ فقہُک پیروکار، فقہ حنفیہ چھُ میون وٕنکیٚس یُس زن مےٚ بنوومُت چھُ پنُن ماڈل اکھ، وے اکھ، لائن اکھ رٔٹمٕژ فقہ حنفیہ مطابق۔ یہِ چھُ بالکل اتھ اپوزٹ۔ اتہِ چھُ مےٚ یِوان وننہٕ فقہ جعفریہ پر۔ یِم گٔے أتھۍ منٛز پریشان، اب کیا کروں گا؟ وۄنۍ چھا مےٚ ہُہ کرُن کِنہٕ یہِ کرُن؟ مگر چونکہ أسۍ لاگو کتاب پرنہِ، أسۍ گژھو عٲلمن، أسۍ کرو ہُہ، أسۍ کرو یہِ۔ بابا داؤد خاکی فرماوان، یِمو پجہِ نہٕ کتابہٕ، یِمو کٔر کوہ مارانس نِش مسجد بند۔ فرمووُکھ، میانہِ مسجد منٛز اَژِ نہٕ توٚتام کٕہٕنۍ، نہ ترٛایہِ دروازٕ، نہ اَنہِ کھٮ۪ن، نہ اَنہِ چٮ۪ن، یوٚتام نہٕ مےٚ پتہ لگہِ، ہُہ چھا مےٚ رٹُن کِنہٕ یہِ چھُ مےٚ رٹُن۔ اللہ اکبر۔ یوٚتام نہٕ مےٚ پوٗرٕ وضاحت گژھِ، مےٚ چھا ہُہ لائن رٹٕنۍ کِنہٕ یہِ اکھ لائن چھِ مےٚ رٹٕنۍ۔ یہِ چھُ بابا داؤد خاکی رحمۃ اللہ لیکھان۔ امہِ پتہٕ بیٖٹھۍ، کیٛاہ اوس یِمن پنُن مراقب اوس، کیٛاہ اوس شور شرابہ گوٚو زبردست۔ بالآخر محبوب العالم آیہِ نٮ۪بر نیٖرِتھ، یِہُنٛد وجوٗد چھُ کانپان تھرتھران۔ فرمون، بابا داؤد، مسئلہ حل ہو گیا، مسئلہ حل ہو گیا۔ فرموے، عرض کوٚرُکھ، حضرت، کیٛاہ گوٚو وۄنۍ؟ فرمویس، گۄڈٕ آم ابوبکر، گۄڈٕ آم حضرت علی، پتہٕ آم حضرت عثمان، پتہٕ آم حضرت عمر، پتہٕ آم حضرت یارِ غار نبی حضرت ابوبکر۔ فرمویم، بیٹے، یتھ پٮ۪ٹھ ژٕ اوسُکھ، تی چھُ صحیح۔ پتہٕ آم لاسٹس نبی، دوٚپنم، یہِ میانیو ژورو یارو ووٚنُے، سۄے وصیت چھے میٲنۍ۔ یی ووٚن بابا داؤد خاکی رحمۃ اللہ علیہ۔ دوٚپُن، مصطفیٰ را ہم مع الاصحاب دیدہ بارہا، زان سبب در مذہب سنیہ راسخ تر شدہ است۔ کہ دوٚپیس، بیٹے، مذہب سنی یتھ پٮ۪ٹھ ژٕ چھُکھ، یہی برحق ہے۔ لہذا أسۍ چھِ تتھ محفلہِ اندر بِہِتھ، یۄس یِمن شانہٕ والٮ۪ن کُن منسوٗب چھِ۔ اوے چھِ أسۍ گۄڈٕ خدماتن ہُنٛد اہتمام کران یِمن مولوٗد چٮ۪ن محفلن اندر۔ یہِ عقیدٕ ہٮ۪تھ کہ اعلیٰ حضرت فرماوان، تیری سرکار میں لاتا ہے رضا، اس کو شفیع۔ امام احمد رضا ہٕنٛز شخصیت، عالم، عامل، عاشق، ہر کانٛہہ شان، ہر کانٛہہ بلندی، مقبول بارگاہ رسول اکرم۔ ییٚلہِ امام احمد رضا علیہ رحمہ مکہ شریف واتن، اتہِ چھِ مکہٕکۍ کینٛہہ علماء یِوان سوال کران، حضرت، تُہۍ چھِو احمد رضا؟ آ، انا احمد رضا۔ لما؟ ماذا تقول وماذا تريد ان تسألني؟ تُہۍ کیٛاہ چھِو یژھان مےٚ نِش ژھانٛڈُن؟ کیٛاہ چھُو تۄہہِ دٔلیٖل؟ فرمونکھ، سمعنا انك تقول ان رسول الله صلى الله يعلم الغيب۔ اسہِ بوٗز کہِ ژٕ چھُکھ دپان نبی چھُ غیب زانان۔ فرموکھ، آ، مےٚ چھُ امیُک عقیٖدٕ، نبی چھُ غیب زانان۔ فرموکھ، دٔلیٖل؟ فرموکھ، 1 گھنٹہٕ دِیِو مےٚ مہلت، دلائل کے انبار میں دے دوں گا۔ فرمون امام احمد رضا بریلوی رحمت اللہ علیہ چھُ خانہ کعبہ کِس صحنس منٛز بیہوان۔ 1 گھنٹس منٛز چھُ یہِ ہتہٕ بدٮ۪ن صفحاتن پٮ۪ٹھ مشتمل کتاب تیار کران۔ اتھ چھُ تھاوان ناو الدولۃ المکیہ، مکی دولت، بالمادۃ الغیبیہ، غیبی مواد۔ مکی دولت غیبی میٹیریل۔ ہاں، مکی دولت غیبی میٹیریل۔ الدولۃ المکیہ بالمادۃ الغیبیہ۔ ییٚلہِ یہِ کتاب أمۍ تیار کٔر، امہِ وقتہٕ کٮ۪ن عالمن کٔرٕن پیش، یِم گٔے دنگ روٗزِتھ، دوٚپُس، امام احمد رضا، کتاب چھِ وٕچھمٕژ وُنِس تام، مگر یِم تۄہہِ دلائل پیش کٔرمٕژ چھِ، یِم تۄہہِ ریفرنس کتابن ہٕنٛز دِژمٕژ چھِ، یتھ گھنٹس پٔرِوٕ نہٕ تۄہہِ کانٛہہ کتاب، نہ پھِروٕ، نہ لائبریری، نہ کتاب، نہ تفسیر۔ اتنے دلائل کے انبار تم نے کہاں سے لائے ہیں؟ یہ اس معتبر مدلل کتاب یہ کیا ہے؟ فرمونکھ، سنو، یہ احمد رضا کے ہاتھ میں قلم چل رہا تھا، فیضان مدینے سے آ رہا تھا۔ اللہ اکبر، سبحان اللہ۔ یوٗت مقبوٗلِ بارگاہ آسنہٕ باوجوٗد تہِ فرماوان، ییٚلہِ وۄنۍ مےٚ حٲضری ہُنٛد وقت چھُ نبیَس نِش پٮ۪وان واتُن، یُتھ مقبوٗل، یُتھ مقبوٗل، یوٗت اعلیٰ آسنہٕ باوجوٗد، ییٚمۍ سٲرٕے زندگی عشقِ رسوٗلس اندر فنا کٔر، ییٚمِس بدعقیٖد لُکھ خط ٲسۍ لیکھان، خطن اندر ٲسۍ أمِس بُرٕ بل لیکھان، مشرک، بدعتی، وہ، یہ وغیرہ، نہ جانے کم کم لکھ ٲسۍ لیکھان۔ پتہٕ ٲسۍ دپان پنٕنۍ احباب، حضرت، تُہۍ درٛایوٕ بڑٕ نٔنۍ، لُکھ چھِ تۄہہِ خطرناک تۄہہِ خلاف لیکھان، تُہۍ وٕچھِو خط۔ دپان اوسُکھ، شُکر خدایس کُن، ییٖتِس کالس یِم پننیو قلمو سۭتۍ نبی سٕنٛز شان گٹھایہِ ہن، کم از کم ییٖتِس کالس چھِ مےٚ خلاف قلم تُلان، ییٖتِس کالس چھُ توتہِ یِہُنٛد قلم بچان نبی سٕنٛز بے ادبی کرنہٕ نِش۔ بہٕ چھُس اکھ سپر اکھ بنان، اکھ ڈال اکھ بنان یِہنٛدِس قلمس تہٕ نبی پاک نِس ذاتس درمیان۔ یِم چھِ ییٖتِس کالس مےٚ بُرٕ ونان، نبیَس چھِنہٕ بُرٕ ونان کینٛہہ۔ اللہ، ایسی شخصیت، ییٚمۍ سٲرٕے زندگی أتھۍ منٛز فنا کٔر۔ ییٚلہِ یہِ تہِ بارگاہ نبی سٕنٛزِ بارگاہ منٛز پیش یِوان وۄنۍ، اوے ییٚلہِ مولوٗد اَسہِ آسان چھُ پرُن، ییٚلہِ ذِکرِ رسوٗلٕچ عظیٖم تریٖن محفل چھِ آسان منعقد کرٕنۍ، أسۍ چھِ غوث پاک گۄڈٕ مناوان، أسۍ چھِنہٕ علمدار گۄڈٕ مناوان، أسۍ چھِنہٕ امیر کبیر گۄڈٕ مناوان، أسۍ چھِنہٕ حضرت سلطان گۄڈٕ مناوان۔ أسۍ چھِ دپان، سانہِ نبی، أسۍ چھِنہٕ اتھ قٲبِل کینٛہہ، أسۍ یِمو چانہِ بارگاہ اندر، أسۍ چھِنہٕ اتھ قٲبِل کینٛہہ، أسۍ یِمو چٲنِس دربارس اندر، أسۍ چھِنہٕ اتھ مجال تھاوان کینٛہہ، أسۍ واتو ژےٚ نِش تہٕ ژےٚ کرو عرضی۔ اوے موٗجوٗب أسۍ ونان یی، تیری سرکار میں، تیری سرکار میں یا رسول اللہ۔ ختمات کیازِ چھُ گۄڈٕ یِوان پرنہٕ؟ اکھ چھُ یہِ ثوابٕے، دوٚیِم چھِکھ یِم پاک باز أسۍ ییٚمہِ دربارٕکۍ وسیٖلہٕ بناوان۔ کیازِ بٔڑِس شہنشاہس چھِ دعوت، اصل دعوت چھِ رسول کریم۔ اصل مہمان چھُ آز ییٚمہِ گرُک محمد رسول اللہ۔ اصل چھِ یہِ محفل آمٕژ سجاونہٕ پایہِ بٔڑِس نبی سٕنٛدِ خٲطرٕ، ییٚمِس نبی سٕنٛز محفل اللہ تعالیٰ ہن نبیَن منٛز پانے سجٲو۔ عالم ارواحس منٛز ییٚلہِ سٲری انبیاء جمع کٔرِن، آدم تا عیسیٰ، دوٚپنکھ، اے نبیو، از یِیِو۔ دُنیاہس منٛز گژھن واریاہ مجلس، مگر یہِ گژھِ مجلسن ہُنٛد آغاز۔ کۄس مجلس؟ یۄس پروردگارن سٲری نبی بلٲے، نبی آدم تا عیسیٰ سٲری نبی حٲضِر۔ دپان چھُکھ، آز چھُنہٕ مےٚ واز بدل کینٛہہ پرُن، آز چھُ مےٚ پننِس نبیَس متعلق واز پرُن، آز چھُ مےٚ شانِ نبی بیان کرُن۔ أزِچ یہِ محفل چھو نہٕ بدل کُنہِ غرضہٕ کینٛہہ، آز چھُ مےٚ پننِس نبی سٕنٛز عظمت تہٕ شان بیان کرٕنۍ۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ، رب دپان، ییٚلہِ مےٚ نبیَن وعدٕ ہیوٚت، عالمِ ارواحس منٛز سارنٕے نبیَن وعدٕ ہیوٚتُن، اے نبی نو، تُہۍ سوزو بہٕ دُنیاہس، کتاب دِمو، حکمت دِمو، دانٲیی دِمو، نبوت دِمو، نبی بنٲیِتھ سوزو دُنیاہس۔ ثم جاءکم آکم رسول، پتہٕ ییٖوٕ میون یہِ محبوب تۄہہِ کُن۔ پتہٕ یی رسول کریم تۄہہِ کُن۔ اے رۄبا، اَسہِ کیٛاہ چھِ ذمہٕ دٲری، اَسہِ کیٛاہ چھُ کرُن؟ رۄب چھُکھ دپان، لتؤمنن بہ، پنٕنۍ نبوتُک چیپٹر کٔرۍزیو کلوز۔ ییٚمسٕے نبی سُنٛد کلمہٕ پٔرِتھ پٔکۍزیو أمسٕے پتہٕ پتہٕ۔ یہِ چھُو سردار انبیاء، یہِ چھُو سردار اولیاء، یہِ چھُو اولینن سردار، یہِ چھُو آخرینن سردار، یہِ چھُو محبوب پروردگار۔ ساری نبی کرن تی یہِ رضای خدا آسہِ، مگر خدا کرِ تی یہِ رضای مصطفیٰ آسہِ۔ سٲری نبی پرن تٔتھۍ قبلس کُن نماز، یتھ کُن تِمن رب العالمین ونہِ، مگر یہِ نبی پرِ تُکنُے نماز، یتھ کُن أمِس پنٕنۍ مرضی ونہِ۔ سارنٕے نبیَن پیٚیہِ تُے کرُن، یہِ مولا ونٮ۪کھ، مگر رب العالمین دپٮ۪س، میانہِ حبیب، ژٕ ون، یہِ ژےٚ مرضی چھے، تی کرِ چون خدا۔ سارنٕے نبیَن پیٚیہِ خاص مقامن پٮ۪ٹھ یُن، ادٕ دِیَکھ رب العالمین پنُن کلام، مگر یہِ نبی آسہِ بسترس منٛز، بہٕ سوزس کلام توٚتُے۔ یہِ نبی آسہِ مکس منٛز، بہٕ سوزس قرآن توٚتُے۔ یہِ نبی آسہِ جنگن منٛز، بہٕ سوزس کلام اللہ توٚتُے۔ سٲری میٲنۍ محبوب آسن میانہِ رضہٕکۍ طلبگار، مگر رۄب آسہِ دپان، نبی، ژٕ ون، یہِ ژےٚ مرضی، تی کرِ چون پروردگار۔ دو عالم چاہتے ہیں رضائے خدا، خدا چاہتا ہے رضائے محمد صلی اللہ علیہ۔ فرماوان، اوے موٗجوٗب چھِ أسۍ، ییٚلہِ أسۍ گرن منٛز مولوٗد چہِ مجالس مناوان، گۄڈٕ چھِ اولیاہن کران آلو، گۄڈٕ چھِ اولیاء بنان وسیلہٕ۔ کیازِ؟ اعلیٰ حضرت فرماوان، تیری سرکار میں، سرکار معنی دربار رسول، تیری سرکار میں لاتا ہے رضا اس کو شفیع۔ أسۍ تہِ چھِ ونان، میانہِ نبی، أسۍ چھِنہٕ ژےٚ یِنۍ لایق نزدیٖک کینٛہہ۔ أسۍ چھِ نابکار، گُنہگار، سیہگار۔ أسۍ چھِنہٕ بُتھ دیُن لایق کینٛہہ۔ مگر أسۍ ییٚلہِ محبوب العالمس آلو کران، أسۍ چھِ دپان، اَسہِ حض چھے از نبیَس دعوت کٔرمٕژ۔ اللہ اما یہِ نبی چھا دعوت تہِ قبول پٔزۍ پٲٹھۍ کران؟ علامہ امام قسطلانی رحمت اللہ علیہ لیکھان المیلاد النبویس اندر، دپان، مصرُک عاشقا اوس ہر ؤریہِ پننِس نبی سٕنٛز میلادٕچ محفل گرِ مناوان، ہر ؤریہِ اوس یہِ مجلس مولوٗد مناوان۔ اکھ ؤریا ووت، أمِس اوس یہوٗدی ہمساے، یہوٗدِس ٲس گرٕ واجِنۍ، یہِ گرٕ واجِنۍ ٲس پننِس خاندارس، دوٚپنس، میانہِ سردار، میانہِ خاندار، ییٚمِس ہمسایس کیٛاہ یہِ مجلسا ؤری پتہٕ ؤری آسان؟ اتہِ کیٛاہ انتظامہ آسان، اتہِ کیٛاہ اہتمامہ آسان؟ نہ کورِ خاندر، نہ گوٚبرٕ خاندر۔ صاحبِ دعوتس نہ از کورِ خاندر، نہ گوٚبرٕ خاندر۔ گرٕ سجومُت از، عالی شان دعوت کٔرمٕژ، مہمان بلٲومٕتۍ، لولہٕ والٮ۪ن دعوت کٔرمٕژ، تَلہٕ سا میون گرٕ ییٖتو، بہٕ کرو خدمت۔ تَلہٕ سا ییٚتہِ کھیٚیتو، گُلۍ میوٗٹھ چھُنہٕ مےٚ رٹُن از، از رٔٹتو میونُے، از چھُنہٕ مےٚ تُہُنٛد رٹُن، از چھُنہٕ مےٚ تۄہہِ دیُن، از کٔرتو میٲنۍ خدمت قبوٗل۔ از چھِ سجاوٹ، از چھُ ڈیکوریشن، از چھِ مالہٕ، از چھُ استقبال، از چھُ چوٗنہٕ۔ مےٚ دوٚپ، خدایا، یہِ کیٛاہ دٔلیٖلہ؟ فرماوان، یہوٗدِس ؤژھ پنٕنۍ گرٕ واجِنۍ، دوٚپنس، میانہِ سردار، یہِ کیٛاہ وجہ؟ ییٚمِس ہمسایس کیٛاہ ہر ؤری یہِ مہمان مجلسا؟ نہ کورِ خاندر، نہ گوٚبرٕ خاندر، نہ بدل کانٛہہ نشانیا، نہ نکاح، نہ کانٛہہ چیٖزا۔ ہر ؤری کیٛازِ یہِ محفل مناوان؟ دوٚپنس، یِمن چھُ امہِ دۄہ پننہِ مذہبُک نبی والدس زامُت۔ تٔتھۍ خوشی منٛز چھِ یِم امہِ محفلہِ ہُنٛد اہتمام کران، شُکرانہٕ پروردگارس کران، أمِس شانہٕ وٲلِس ذِکر کران، درود۔